واریاہ زیادٕ گژھِ مُسلمان اللہ اکبر، سبحان اللہ، الحمدللہ، لا الہ الا اللہُک ورد کرُن یِمن دۄہن کثرت سان، اور تلاوت کلام اللہ گژھِ کرُن کثرت سان۔ مُسلمانو، صحیح بخاری کتاب التوحید، حدیث نمبر چھُ 7563، یعنی ٲخری حدیث مبارکہ صحیح بخاریُک۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر اتھ منٛز بیان، کلمتان حبیبتان الی الرحمن خفیفتان علی اللسان ثقیلتان فی المیزان۔ فرمووُکھ کہِ ہے، زٕ کلمہٕ چھِ یِم زن سٮ۪ٹھاہ زیادٕ ہلکہٕ چھِ زبٲنہِ پٮ۪ٹھ، لیکن سٮ۪ٹھاہ زیادٕ وزنی چھِ یِم میزانس اندر، ترکڑِ اندر لگن یِم سٮ۪ٹھاہ زیادٕ وزن دار۔ اور فرمووُکھ کہِ تِم کلمہٕ کیٛاہ چھِ؟ تِم چھِ سٮ۪ٹھاہ زیادٕ پسند رۄبِ کائناتس، محبوب رۄبِ کائناتس۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ یِم زٕ کلمہٕ چھِ سٮ۪ٹھاہ زیادٕ محبوب رۄبِ کائناتس۔ گوٚو مُسلمانو، اَسہِ تہِ چھُ یِوان وٕنکٮ۪ن وننہٕ کہِ یِم زٕ کلمہٕ ٲسۍزیو وِردِ زُبان تھاوان، خاص کر یِمن دۄہن۔ یہِ گژھِ مُسلمان ہمیشہِ پرُن۔